وَنان، کُس زینہِ تۄہہِ منٛز؟ زینہِ، نہ، کِہیٖنۍ زینہِ۔ کِہیٖنۍ زینہِ۔ دادا صٲب۔ صحیح، ؤنِو۔ چیلنج اوس اصل۔ صحیح۔ نمبر 1 ٲس غلطی۔ صحیح۔ کربلہٕکۍ پٲٹھۍ دِژٕکھ نہٕ ترٛیش دان تہِ کِہیٖنۍ۔ نمبر 2، بیوٗٹھ مےٚ یہِ برٛیڈ تَمہِ آیہِ ۂٹِس، مےٚ باسیو سیوٚد، مےٚ گوٚو أنٛدرٕ شُش نوڑٕے بنٛد۔ صحیح۔ یورٕ ترٛٲیِو یہِ یَلہٕ۔ یہِ سایڈ ترٛٲیِو یَلہٕ، یہِ ترٛٲیِو یہِ۔ یَپٲرۍ بھاے۔ فیضان صٲب، گیم اکھ چھِ ییٚتنَس روٗمِس منٛز، روٗمہِ ہا روٗمہِ؟ روموَس منٛز۔ گۄڈٕنیُک، دوٚیِم تہٕ ترٛیٚیِم ناو ؤنِو تۄہہِ۔ گوہر احمد۔ گوہر صٲب، تۄہہِ؟ راج حٲدر۔ تۄہہِ چھُو ڈایلاگ اکھ وَنُن، ہیٚکِو ؤنِتھ؟ ہے، اہن حظ، یور گژھِ یُن، چیلنج گژھِ کرُن۔ تُہۍ ؤنِو ڈایلاگ اکھ۔ بس حظ، بیلٹ ژھُن مےٚ یَلہٕ تہٕ وۄنۍ پُشراوَکھ خۄدایَس پنٛنِس۔ تُہۍ ؤنِو کینٛہہ۔ أسۍ گٔے اَمِکۍ بادشاہ۔ بس حظ، فیضان صٲب، سٹارٹ کرو أسۍ چھکراونہٕ روٚستُے۔ ضایع چھُنہٕ کرُن کِہیٖنۍ۔ 6 منٹ چھِ کٔژ؟ بسم اللہ، پَکھ سا سٹارٹ۔ شاباش۔ کھیٚیِو سا، 6 منٹ چھِ ٹایم۔ کیٛاہ؟ کَری یہِ۔ یہِ چھُ تھوٚمُت چالوٗ یہِ۔ کیٛاہ چارٕ وایہِ؟ کیٛاہ چھُے ژےٚ ضوٚرَتھ؟ ہے، یا چھِ یہِ کران، یا چھِ ژھٕنان پَتہٕ ہُتھ کھٲلِتھ، نیر۔ او، تھاے بنٛد گۄڈٕنٮ۪تھ۔ تھاے سا بنٛد۔ تھاے گۄڈٕ بنٛد۔ آن کیمرہ پھسیومُکھ ژٕ آز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ گژھُن چیلنج تھاونہِ۔ فیصل صٲب۔ ہے، ژےٚ چھِ دۄہَے آسان یہِ أنۍ گاگل تھٲومٕژ۔ کڑو نٮ۪بر، اَتھ اوس۔ اے، چشمہ نکالیں گے، اس نے بھی خراب کر دیا۔ آز کیٛاہ چیلنج چھُ ژےٚ تھوٚمُت تہِ گژھُن کوٚت چھُ اَسہِ تہٕ ویوٗوَر سَمجھنو تُہۍ۔ یَتھ منٛز چھُ ڈبل ژوٚٹ۔ آ، صحیح۔ یَتھ منٛز چھُ کَلہٕ ماز۔ صحیح۔ آز چھِ کَلہٕ ماز تہٕ ڈبل ژوٚٹ۔ صحیح۔ تۄہہِ مےٚ گژھان۔ صحیح۔ سُہ تہِ کۭتِس کالَس؟ 6 مِنٹَن منٛز۔ مےٚ کھیوٚو سَتَس۔ یہِ چھُ کھیوٚن شٮ۪نٕے۔ ٹھیٖک۔ دوٚیِم چیٖز چھُ پٔپیٖتا۔ صحیح۔ پٔپیٖتا انکل۔ آ، لال چوک نا، گھنٹہ گرس نِش یُس تھایہِ۔ 2 مِنٹَن منٛز۔ پٔکِو تیٚلہِ، یِم کیٛاہ کران؟ مگر آوٕے۔ آز کیٛاہ چھُے ژےٚ کٹٲے کٔرمٕژ؟ ژےٚ اوسُے اَصٕل مَس، ژےٚ کیٛاہ؟ پٔکِو تَن۔ پٔکِو تَن، کَتھ وَن، کَتھ وَنَے؟ ژےٚ چھے اَتھ برٛیک شیرنہِ کِنہٕ نہ؟ پٔکِو تَن۔ گٲنٛٹہٕ بعد کَتہِ گوٚو فیضان؟ اے، سُہ اوس مےٚ دٲرِتھ۔ کر چھی ژےٚ برٛیک شیرنہِ؟ سُہ اوس مےٚ دٲرِتھ۔ پٔکِو تھَس۔ کُس ژھُنُتھ دٲرِتھ؟ برٛیک۔ برٛیک اَتھَس لوٚگُے نا ژےٚ اوترٕ؟ ہے، گٲنٛٹہٕ باقٕے۔ اوٚنٛگجہِ کَتٮ۪ن لَگے؟ کَتہِ لوٚگ؟ اوترٕ؟ کَتہِ؟ اوترٕ لوٚگُے نا اوٚنٛگجہِ؟ کَتہِ نَس؟ ہے، ییٚتہِ نَس اَتھَس۔ سُہ گوٚو خبر کَتہِ، گوٚو غٲب۔ گوٚو غٲب؟ وۄنۍ برٛیک کر چھے ژےٚ لاگنہِ اَتھ؟ نہ لاگہِ نہٕ۔ لاگَکھ نا؟ ژٕ چھُکھ یِتھَے کٔنی۔ کَمہِ سۭتۍ چھُکھ ژٕ برٛیک دِوان؟ کھۄرٕ سۭتۍ۔ ژےٚ چھُے دَب لوٚگمُت۔ کَتہِ؟ ہے، یہِ چھُنہ۔ ہے، کیٛاہ؟ یہِ کَتہِ دَب لوٚگمُت؟ ہے، ژےٚ دَب لوٚگمُت۔ ہے، ژےٚ دَب لوٚگمُت۔ اَکھ رٮ۪تھ پٮ۪ٹھ۔ ہاں؟ رٮ۪تھ پٮ۪ٹھ۔ ہاں؟ اَکھ رٮ۪تھ نا لوٚگمُت نا۔ کیٛاہ؟ اَسہِ اوس أکیٛاہ، آز ٲسۍ أسۍ ریڈی تہٕ تَوَے۔ مےٚ تھایو اوترٕ تھایہِ مےٚ نمبر تُہُنٛد سیو۔ اَدٕ سا۔ ژٕ چھُکھ ہیوی ڈرایور، ژٕ کوٚت درٛاوُکھ؟ ہاں؟ 20 رۄپیہِ چھِ۔ آ، 20 رۄپیہِ؟ ژٕ چھُکھ آز 20 رۄپیہِ ژھاران؟ ژٕ اوسُکھ اَکہِ وقتہٕ دَپان 20 رۄپیہِ چھِ 10 رۄپیہِ کھۄتہٕ کَم آسان۔ دِتَے 20 رۄپیہِ۔ یا، کر سا پے پونٛسہٕ۔ کَتھ چھِ ژےٚ پونٛسہٕ ضوٚرَتھ؟ کیٛازِ؟ کیٛازِ؟ دَپ سا کیٛازِ؟ دَپ سا کیٛازِ؟ کیٛازِ؟ مطلب، ژےٚ کَتھ خٲطرٕ؟ ژٕ وَن مےٚ ژےٚ۔ دَپَے کھٮ۪نہٕ خٲطرٕ۔ کھٮ۪نہٕ خٲطرٕ۔ کھٮ۪نہٕ خٲطرٕ۔ وۄنۍ کیٛاہ گژھِ ژےٚ؟ ژےٚ کَتھ خٲطرٕ چھُے؟ وَن سا ژےٚ کَتھ خٲطرٕ چھُے؟ تَے یہِ رَٹو وُریا۔ کیٛاہ سا کھٮ۪مہٕ؟ تہٕ بہٕ مےٚ گوٚو یہِ زنٛگ۔ وَن سا ژےٚ کَتھ خٲطرٕ؟ کیٛاہ سا کھٮ۪مہٕ؟ کیٛاہ کیٛاہ سا چھُے ژےٚ کھیوٚن؟ وۄنۍ زانَے ژےٚ بہٕ یوٚتُے آرڈر کرنٲیِتھ۔ ہاں؟ مےٚ چھُ کھیوٚن پیٖزا۔ کیٛاہ؟ یہِ کر، یہِ کر یہِ۔ یہِ چھُ تھوٚمُت چالوٗ یہِ۔ کیٛاہ چارٕ وایہِ؟ کیٛاہ چھُے ژےٚ ضوٚرَتھ؟ ہے، یا چھُے کران، یا چھُے ژھٕنان پَتہٕ ہُتھ کھٲلِتھ، نیر۔ او، تھاے بنٛد گۄڈٕنٮ۪تھ۔ تھاے سا بنٛد۔ تھاے گۄڈٕ بنٛد۔ آن کیمرہ پھسیومُکھ ژٕ آز۔ ژےٚ ٲسٕے نہٕ پَیی أمِس چھُ کیمرہ چلان، ژےٚ اوس۔ یہِ چھُنہٕ مَستٕے اَتہِ پٮ۪ٹھ۔ وۄنۍ یوٗٹیوٗبَس کھالکھ۔ اَدٕ، یہِ چھُ کھالُن فیسبُکَس، یوٗٹیوٗبَس، اِنسٹاگرٛامَس، ٹویٖٹرَس تام دِمو چون پوسٹ دٲرِتھ۔ ہاں۔ اَدٕ کیٛاہ؟ او کیٛاہ کَرِ؟ لایِک ہا؟ اچھا، ژےٚ چھے برٛیک یَتھ ضوٚرَتھ کِنہٕ نہ؟ نہ۔ وۄنۍ چھِنہٕ ضوٚرَتھ چھِنہٕ ژےٚ کینٛہہ۔ پَتہٕ ما لاگَے بہٕ؟ گۄڈٕ کَرِ بنٛد پَتہٕ۔ سۄے کوٚر مےٚ بنٛد، سۄ چھِ بنٛد وٕنکٮ۪س۔ ہے، یہِ چھِ بنٛد، یہِ۔ ییٚلہِ پَتہٕ باسہِ تیٚلہِ یِمو واپَس پَتہٕ۔ 20 رۄپیہِ چھے ژےٚ ضوٚرَتھ؟ دِ۔ فیضان۔ مگر ویٖڈیووَس منٛز۔ ویٖڈیووَس منٛز۔ دِ۔ تیٚلہِ تُلَے نا بہٕ ویٖڈیو۔ اَدٕ ژٕ چھُکھ خطرناک۔ ژٕ دَپان، ہے، تُلہٕ، اوترٕ ووٚنُتھ ویٖڈیوَس منٛز، اَدٕ چھِ کیمرا، مےٚ کیٛاہ کَرِ کیمرا؟ کیٛاہ؟ تیٚلہِ ہُتہِ پٮ۪ٹھ سٹنٹ اَکھ کٔرِتھ۔ ژٕ کَر ہُتہِ پٮ۪ٹھ سٹنٹ۔ تُل ییٚتہِ تھَس، ییٚتہِ تھَس۔ ییٚتہِ تھَس تُل، ییٚتہِ تھَس۔ یہِ اگر پگاہ تٔمِس ؤنۍ پَکہٕ، تَتھ منٛز کیٛاہ چھُ؟ ہے، چینٕے گٔے یَتھ یہِ، ہے، تَتھ ہا گٔے چینٕے بِہِتھ۔ کیٛاہ چھِ گژھان؟ ہتا۔ ہتا کُکُو کَتہِ؟ ہاں؟ اَڑے یوت چھِ۔ پٮ۪ٹھٕ گوٚوُے کیمرا اَمے ساتہٕ آن۔ کیمرا گوٚوُے آن اَمے ساتہٕ۔ ہے، ہے۔ وۄنۍ کیٛاہ وٕچھنہٕ کُس بغٲر۔ حالہِ حٲران پریشان گٔے أسۍ شہیٖد پارکہِ نِش پُلوامہِ۔ کَتھ ٲسۍ وَنان، حالہِ حٲران پریشان۔ آ۔ واتان واتان گٔے أسۍ کَتہِ پٮ۪ٹھ؟ سرینگرٕ پٮ۪ٹھ۔ سیوٚد یہِ چھِ کَتھ۔ أتی یور پُلووم۔ پُلوام شہیٖد پارک، پُلوامہ۔ پُلوامہ، أتھۍ کیٛاہ؟ وۄنۍ کوٚر اَسہِ ییٚتہِ کھول اَسہِ پوسٹ اَکھ، اَتہِ دوٚپ پُلوٲمِس منٛز گوٚژھ چیلنج اکھ گژھُن۔ صحیح۔ تہٕ وۄنۍ دۄن ترٛٮ۪ن کوٚر اَسہِ فون، ییٚتنَس وٕچھو أسۍ اِنشاء اللہ۔ سُر سدا چھِنہٕ مگر کینٛہہ، یَپٲرۍ ہیوٚتُن آفتاب تہِ لوس، سُہ لوس ہیوٚتُن وۄنۍ۔ آفتاب لوس، سُہ یوٗتاہ۔ تِمٕے یوت چھِ وۄنۍ راتھ۔ یہِ نایٹ چیلنج آز تھاوُن۔ یہِ پُلوامہِ۔ آ، اِنشاء اللہ آز تھاوو نایٹ چیلنج۔ تَمدٕکۍ پٲٹھۍ۔ أہربل پٮ۪ٹھ ہے وٲتۍ۔ تُلو تہِ وٕچھ کُس چھُ۔ ییٚلہِ تُلَکھ۔ ہیلو۔ رومو پیٹرول پمپس پٮ۪ٹھ۔ وَلہٕ ٹھیٖک چھُ۔ بس ہے۔ رومو چھُ اَسہِ واتُن۔ آ۔ اَسا سُہ آز کیٛاہ گژھِ؟ آز ہا گژھِ نایٹ چیلنج، یعنی دۄہلہِ اَتھے آو نہٕ اَسہِ۔ آ۔ وۄنۍ یی نایٹ چیلنج۔ اچھا۔ وۄنۍ چھُ اَسہِ واتُن رومو، آ؟ وۄنۍ چھا نایٹ چیلنجی کَرُن آز؟ رومو، آ؟ سیوٚدُے۔ رومو۔ یہِ کیٛاہ وَنے؟ وَلہٕ وَس بۄن۔ وَس بۄن۔ اوف۔ رومو، رومو۔ Night challenge. بیٚیہِ؟ پھسکھ آن کیمرا۔ دوٚپمَے، کیٛاہ چھِ وَنان یہِ رومو؟ کیٛاہ اوس؟ یہِ؟ ژھانڈان یہِ۔ مےٚ کوٚر ییٚمِس فون، أمۍ ووٚن سُچویشن، مےٚ ٲس چھِ توٗرۍ پیٖسان۔ اچھا، مےٚ چھُ توٗرۍ پیٖسان، وۄنۍ کیٛاہ وَنہٕ؟ ہے، ٹھیٖک۔ ہاں۔ کُس چاے چیٚیِو نا؟ ہے، صحت حظ درٛایی چیلنج۔ سا صُبح اَسہِ پیوٚو اَتھ ژوٗنٛٹھۍ باغ، ژوٗنٛٹھۍ باغو مٔنٛزۍ، کھہو مٔنٛزۍ، محلو مٔنٛزۍ، کَپٲرۍ کَپٲرۍ پیوٚو اَسہِ آز پَکُن۔ اَدٕ کیٛاہ؟ پانَے سرینگر اوس گژھُن۔ تَتہِ اوس نہٕ کٕہٕنۍ، تِمو تُلُکھ فونٕے، HMD پٮ۪ٹھ آے واپَس۔ وۄنۍ کوٚت پیوٚو واتُن؟ کوٚت پیوٚو واتُن؟ اَدٕ کیٛاہ؟ ویٖڈیو ژےٚ چھِ ایڈِٹ کٔرِتھ۔ اَہَن۔ ہے، کَتہِ کھَسی؟ ژٕ 9 بجہِ گَرَے واتَکھ۔ أسۍ چھِنہٕ واتٲنی کُن۔ أسۍ گٔژھۍ نہٕ پننہِ ہٕنٛدۍ نِش تہِ ڈَلٕنۍ۔ أسۍ گٔژھۍ نہٕ راوٕنۍ۔ ہے، رومو چھا یپٲرۍ؟ رومو کپٲرۍ؟ یپٲرۍ ہا دَپان۔ ہے، کیٛاہ آز دِمو یُکنُے رومو کُنُے نظر۔ أتی ہا پیٹرول پمپس نِش۔ تیٚلہِ تھاوٕ بہٕ بایِک سایڈس۔ وۄنۍ گامٕے کَڑکھ۔ محلہٕ اَنہٕ بہٕ یوٗرۍ۔ وۄنۍ بہٕ اَنہٕ محلہٕ یوٗرۍ۔ خۄش چھُکھ نا اَمہِ سۭتۍ گژھان؟ آ، ژٕ کیٛاہ وَنان؟ ژٕ گژھکھ نا اَمہِ سۭتۍ خۄش؟ ہے، خۄش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ روہوٗ، یعنی پُلوامہ۔ تہٕ یُن اوس اَسہِ کوٚت؟ شہیٖد پارکہِ نِش اوس دوٚپمُت اَسہِ تھاوو چیلنج، مگر گوٚو نہٕ تَتہِ پاسِبل کِہیٖنۍ۔ تَتھی کھول اَسہِ پوسٹ۔ خبر تۄہہِ وٕچھوا یہِ، تٔمۍ ووٚن پَتہٕ تُہۍ یِیِو یور۔ تہٕ یَپٲرۍ یَپٲرۍ آیہِ أسۍ أنٛدۍ أنٛدۍ تہٕ وٲتۍ أسۍ یور۔ ییٚتہِ نَس کَرَن پارٹِسِپیٹ، مگر کھیوٚن کیٛاہ چھِ، تۄہہِ آسِوٕ نہٕ تہِ پَے کینٛہہ، تہٕ سُہ وَنہٕ بہٕ یورَے۔ کَلہٕ ماز چھُ کھیوٚن۔ کالجہِ منٛز روزِ تۄہہِ کَلہٕ ماز پاو۔ بیٚیہِ چھِ ڈبل ژوٚٹ اَکھ، یعنی برٛیڈ فُل۔ ٹایم چھُ 6 مِنَٹ۔ اگر تُہۍ کٔرِو، 500 دِمو أسۍ کشمیٖری فوڈ چیلنج کہِ طرفہٕ۔ کُس کَرِ پارٹِسِپیٹ؟ یہِ کیٛاہ حظ؟ اَکھ گوٚو یہِ گوہر۔ تُہُنٛد ناو؟ گوہر احمد۔ تُہۍ کَتہِ چھِو بَسان؟ أسۍ حظ بَسان ییٚتہِ۔ پَران چھِو۔ اَتھ چھا حظ رَس کُتُل سۭتۍ کِنہٕ کَمٕے؟ کَمٕے، کَمٕے۔ زیادٕ نہٕ کینٛہہ۔ بِہِو تُہۍ ترٛےٚ، بِہِو ترٛےٚ۔ یورٕ ترٛٲیِو یہِ یَلہٕ۔ یَپٲرۍ یہِ سایڈ ترٛٲیِو یَلہٕ کہِ یہِ ترٛٲیِو یہِ۔ یَپٲرۍ بھائی۔ فیضان صٲب، گیم اَکھ چھِ ییٚتہِ نَس۔ روٗمِس منٛز، روٗمہِ ہا روٗمہِ؟ رومو، رومو۔ روموَس منٛز۔ گۄڈٕنیُک، دوٚیِم تہٕ ترٛیٚیِم۔ ناو ؤنِو تۄہہِ؟ گوہر احمد۔ گوہر صٲب، تۄہہِ؟ راج حٲدر۔ تۄہہِ چھُو ڈایلاگ اَکھ وَنُن، ہیٚکِو ؤنِتھ؟ ہے، اَہَن حظ، یور گژھِ یُن، چیلنج گژھِ کَرُن۔ تُہۍ ؤنِو ڈایلاگ اَکھ۔ بس حظ، بیلٹ ژھُن مےٚ یَلہٕ تہٕ وۄنۍ پُشراوٕ خۄدایَس پنٛنِس۔ تُہۍ ؤنِو کینٛہہ۔ أسۍ گٔے اَمِکۍ بادشاہ۔ پَکھ سا فیضان صٲب، سٹارٹ کَرو أسۍ۔ چھکراونہٕ روٚستُے۔ ضایع چھُنہٕ کَرُن کِہیٖنۍ۔ 6 مِنٹ چھِ کٔژ؟ بسم اللہ، پَکھ سا سٹارٹ۔ شاباش۔ کھیٚیِو سا، 6 مِنٹ چھِ ٹایم۔ ٹایم چھِ اَصٕل، یعنی 6 مِنٹ۔ 6 مِنٹ گوٚو واریاہ ٹایم۔ شاباش، شاباش۔ شاباش۔ وۄنۍ گٔے 23 سیکنڈ۔ 27 سیکنڈ، 28۔ بٔڑ بٔڑ شامنس۔ ژٕ چھُ دوس کانٛہہ، مطلب، ویٖڈیو مےٚ چھُ کھوٚتمُت روہمہٕ مین چوکس منٛز۔ تۄہہِ کَریو أتھۍ فون نا؟ تۄہہِ کوٚروٕ۔ شاباش۔ کلہٕ ماز پاو پاو چھُ یہِ پلیٹس منٛز، اکھ اکھ پاو۔ صاف کَرُن۔ سورُے چھُ مۄکلاوُن۔ اَتھ تہِ چھُ ٹرٛک کھسان۔ 1 مِنٹ گوٚو، 5 مِنٹ چھِ وۄنۍ۔ وُنہِ گوٚو 1 مِنٹ۔ کیٛاہ چھِو تُہۍ وَنان؟ تُہۍ کیٛاہ چھِو وَنان؟ بہٕ چھُس دَپان، یِم زینَن چیلنج۔ اچھا۔ راج حٲدر۔ بہٕ چھُسو تۄہہِ ییٚتی وَنان، یِم زینَن نہٕ کٕہٕنۍ، زینہِ یِمو منٛز۔ راج حٲدر زینہِ۔ تۄہہِ پھیران یَپٲرۍ تھاو پبلِک رِیَکشَن وٕچھو، تُہۍ کیٛاہ چھِو وَنان؟ کُس زینہِ؟ ہاں؟ تُہۍ کیٛاہ ؤنِو؟ زینَن نا؟ یِم زینَن نہٕ کٕہٕنۍ زینہِ۔ کٕہٕنۍ زینہِ۔ چیلنج، یہِ گژھِ کمپلیٖٹ چیلنج۔ نہ، نہ، کٕہٕنۍ زینہِ۔ ییٚمہِ حساب یہِ کھٮ۪وان چھِ نا، تَمہِ حساب چھِ مُشکِلٕے یِم زینان۔ مُشکِلٕے چھِ۔ کھیوٚو، کھیوٚو، وَل، وَل۔ آرام سان۔ شباب، دوا، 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 دوا۔ راجا، ٹینشن بغٲر۔ ژۄچہِ مۄکلٲیِو گۄڈٕ ژۄچہِ۔ 2 منٹ گٔے وۄنۍ ٹوٹل، 4 منٹ چھِ وۄنۍ۔ کیٛاہ چھِ پَگاہ؟ 2.5 منٹ، 2.5 منٹ۔ وۄنۍ گٔے 2.5 منٹ۔ گژھان۔ ٹرٛکا چھِ أمِس زبردست۔ کیٛاہ؟ ٹرٛکا چھِ یہِ کران اَصٕل یوٗز، یار۔ وُنہِ چھِ 4 منٹ، ٹینشن بغٲر۔ تُہۍ کیٛاہ چھِو وَنان، کُس زینہِ تۄہہِ منٛز؟ زینہِ، نہ، کِہیٖنۍ زینہِ۔ کِہیٖنۍ زینہِ۔ دادا صٲب۔ اگر زینہِ تہٕ 500، ہا؟ اَہَن، چلان۔ شاباش، شاباش۔ نہ حظ، ہلکا، ہلکا۔ شور مہ کٔرِو کِہیٖنۍ۔ 2.5 منٹ چھِ وُنہِ۔ وُنہِ چھِ 2.5 منٹ۔ 2.5 منٹ۔ او، ژھۄپہٕ، ژھۄپہٕ۔ فیضان، تھاو کوٗتاہ آیہِ، وَلہٕ یَپٲرۍ۔ کوٚت، کوٚت؟ کیٛاہ چھُ باسان؟ زینیٛا؟ بیٚیہِ کیٛاہ چھُ یَپٲرۍ؟ فیضان۔ فیضان۔ کیٛاہ وَنان چھِ ٹایم واریاہ؟ ٹایم چھُ واریاہ۔ کمپلیٹ گٔے۔ کیٛاہ؟ کویٹ ہا کویٹ؟ کٔژ منٹ، کٔژ منٹ، کٔژ منٹ؟ وُنہِ چھِ 2 منٹ، وُنہِ چھِ 2 منٹ۔ 1 منٹ۔ 1 منٹ چھِ، 1 منٹ چھِ۔ شاباش۔ ہے، یہِ چھُ وُلٹہٕ چیلنج۔ آرام سان۔ یا مۄکلیو، یا گوٚو چیلنج۔ فیضان صٲب، یہِ پیوٚو یَپٲرۍ۔ ژٕ پیوٚو کَتہِ؟ اکھ کھۄتہٕ بوٚڑ۔ ایک۔ چیلنج اوسُے وُلٹہٕ مگر۔ میٲنۍ کسٹمر۔ نہ، نہ، 2 منٹ، 2 منٹ۔ آرام سان، کھٮ۪و وۄنۍ آرام۔ Stop, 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 stop. Stop. وۄتھو، یہِ گوٚو زیوٗنمُت، یہِ گوٚو زیوٗنمُت، أمۍ کٔر واریاہ محنت۔ تھاو أتی، تھاو أتی۔ بس، زٕ پیٖس بچے۔ ترٛےٚ پیٖس۔ تھایا مۄکلیو۔ کُنی ژوٚٹ، کُنی ژوٚٹ آو۔ دَپان اَن راوُنٛڈ اکھ۔ وۄنۍ کیٛاہ فٲیدٕ آو؟ وۄنۍ انٹرویو بہٕ ہاوٕ أمِس یہِ دوٚپمُت تۄہہِ سیُن۔ بس۔ وَن سا وۄنۍ ژٕ، وَن سا وۄنۍ کیٛاہ دٔلیٖل گٔے؟ وۄنۍ وَنہٕ بہٕ۔ صحیح، ؤنِو۔ چیلنج اوس اصل۔ صحیح۔ نمبر 1 ٲس غلطی۔ صحیح۔ کربلہٕکۍ پٲٹھۍ دِژٕکھ نہٕ ترٛیش دان تہِ کِہیٖنۍ۔ نمبر 2 بیوٗٹھ مےٚ یہِ برٛیڈ تَمہِ آیہِ ۂٹِس، مےٚ باسیو سیوٚد، مےٚ گوٚو أنٛدرٕ شُش نوڑٕے بنٛد۔ صحیح۔ نتہٕ ہارٕ ہا نہٕ بہٕ۔ کِہیٖنۍ۔ اچھا، ؤنِو وۄنۍ تُہۍ پَنٕنۍ راے، ؤنِو تُہۍ۔ بہٕ وَنَے پوٚز، اَرے 1 مِنَٹ آسہِ ہا نا۔ بیٚیہِ۔ 1 مِنَٹ بیٛاکھ۔ بیٛاکھ، تیٚلہِ گژھِ ہے آرام سان۔ تھوڑا رَس قطرٕ علاوٕ۔ صحیح۔ یہِ نہٕ کینٛہہ، اَرے اَمہِ ڈبل تہِ آسہِ ہا بُتھِ بال۔ یہِ گژھِ آرام سان۔ کیٛاہ چھِو تُہۍ وَنان، مِثال زَن ہیٚکیٛاہ کٔرِتھ کانٛہہ؟ یا ترٛیش چھِ سۭتۍ، ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ کانٛہہ کُس؟ کنفٲرم أمِس۔ شٮ۪نٕے منٛز، شٮ۪نٕے منٛز۔ شٮ۪ن منٛزٕے۔ نہ، مےٚ چھُنہٕ باسان۔ پانٛژن منٛزٕے گژھِ، اَرے رَس قطرٕ آسہِ علاوٕ۔ بیٚیہِ اگر رَس آسہِ۔ آ۔ تیٚلہِ چھا پانٛژن منٛزٕے۔ تیٚلہِ چھا، وۄنۍ اگر ترٛیش آسہِ سۭتۍ، ترٛیش، مِثال زَن چھِ اَسہِ نا وٕچھُن۔ ترٛیش آسہِ۔ تیٚلہِ چھِ 2 مِنَٹ تہِ اَتھ علاوٕے۔ ہے، تیٚلہِ نہ، نہ، نہ۔ ٹَپہٕ وٲتۍ۔ نہ، نہ۔ اگر ترٛیش گِلاس تہِ تھاوو نا زٕ، ترٛےٚ، توتہِ۔ سانہِ طرفہٕ چھِ ژےٚ اَکٕے کَتھ، ژٕ ٲسۍ زِ پرٛٮ۪تھ دۄہ یِوان، بہٕ چھُس تیار۔ پارٹِسِپٮ۪نٛٹ بیٖٹھۍ ییٚتنَس ترٛےٚ۔ کۭتیٛاہ؟ ترٛےٚ۔ البتہ وَنُن چھُ مےٚ یہِ کہِ اوس یہِ مُشکِل چیلنج۔ وۄنۍ گوٚو، یِم زَن 6 مِنَٹ ٲسۍ، مُمکِن چھُ اگر تُہٕنٛدِ کھۄتہٕ تھوڑا بٔڑۍ پَہَن وَسان، یِم زَن آلریڈی فُڈی آسان، تِم کَرہَن یہِ کَمپٕلیٖٹ۔ مِثال زَن یہِ۔ کیٛازِکہِ لیول چھِ آسان کُنی، نَتہٕ ٲسۍ 6 مِنَٹ ٲسۍ اَصٕل ٹایم۔ ییٚمہِ حِساب تُہۍ گۄڈٕ ٲسِو نا کَران، تُہۍ ٲسِو کَران ایٖزی سان۔ اگر گۄڈٕ پٮ۪ٹھَے تُہۍ تھوڑا تیز تھٲیِو، ترٛےٚ ڈبل ژۄچہِ آسہٕ ٹوٹل، بیٚیہِ ما اوس کینٛہہ؟ یہِ وَسہِ ہا، یہِ تہِ وَسہِ ہا تقریٖباً شٮ۪ن منٛز۔ چلو، گوٚو نہٕ ییٚتٮ۪س کینٛہہ، روٗمَس منٛز آیے أسۍ تہٕ ییٚتہِ تھٲیے أسۍ فُڈ چیلنج تہٕ کَمپٕلیٖٹ گوٚو نہٕ یہِ کینٛہہ۔ اِن فیوٗچر اگر بیٚیہِ آسہِ مُلاقات تہٕ یِمو أسۍ یور۔ ہے نہ حظ، ضروٗری حظ چھُ۔ چلو، شُکریہ، thanks to all. Okay. دِ سا ژٕ یوٗرۍ، بہٕ وَنَے ژےٚ وۄنۍ کیٛاہ کَرو أسۍ۔ وۄنۍ تَرے یِمَن بِچارٮ۪ن کینٛہہ، یِمَن۔ ترٛیش دان۔ اَتھ منٛز چھِنہٕ، بہٕ دِمَے ژےٚ ترٛیش، بیٚیہِ کَر ژٕ گۄڈٕ تھَپھ۔ کیٛاہ آرام سان، یَتھ تہِ پونٛسہٕ لٔگۍ، مےٚ تہِ کَتہِ۔ میون نمبر تھاو ژٕ سیو۔ وۄنۍ نیرو أسۍ ییٚتہِ تھَس گَرٕ کُن۔ وۄنۍ کَپٲرۍ چھُ اَسہِ گژھُن؟ یَپٲرۍ، یَپٲرۍ۔ ہے، یَپٲرۍ ہا، وَلہٕ ژٕ۔ یَپٲرۍ۔ یہِ وَنہِ پَے یہِ فُڈی۔ فُڈی۔ تُل وۄنۍ یورٕ تہِ دور۔ تُل یورٕ تہِ دور تہِ چھُ رۄپیہِ أتھۍ سۭتی۔ دوٚپمَے یورٕ تہِ تُل دور تہِ چھُ رۄپیہِ۔ چلو، چلو، شُکریہ، شُکریہ۔ بس شُکریہ، شُکریہ، دُعا۔ آز تھوٚو اَسہِ نایٹ چیلنج تہِ پُلوامہ روہمو۔ أسۍ واتو وۄنۍ، اَسہِ لَگہِ 2 گھنٹہٕ ییٚتہِ پٮ۪ٹھ۔ اَدٕ کیٛاہ؟ وۄنۍ وٕچھو یہِ سڑک کوٚت واتنایہِ اَسہِ، پَتہٕ پَیہ چھِنہٕ کینٛہہ اَسہِ کَپٲرۍ چھِ گژھُن، کیٛاہ چھِ گژھُن۔ چلو، بِہِو رۄبَس حوالہٕ۔ السلام علیکُم۔